A square, B square, A plus B whole square. Tom and Jerry war, Ricky ate a mine, I don't care. Dear Maths with Nasir Sir. Dear Maths with Nasir Sir. السلام علیکم، ڈِیَر میتھس منٛز چھِ تۄہہِ سارنٕے ویلکم۔ بہٕ چھُس نٲصِر حسن۔ ؤلِو وٕچھو یَتھ ویٖڈیوَس منٛز کلاس 10تھ میتھ منٛز exercise 1.2، question number 1 to 5۔ Question number 1 چھُ مےٚ وَنان، express each number as product of its prime numbers. یِم نمبر بۄنہٕ کَنہِ دِتھ چھِ، یِم چھِ مےٚ ہاوٕنۍ پروڈکٹ آف پرایم نمبرو سۭتۍ۔ گۄڈٕنیُک نمبر یُس یَتھ منٛز چھُ، سُہ چھُ 140۔ یہِ ہاوَن بہٕ پروڈکٹ آف پرایم نمبرو سۭتۍ۔ اَتھ کَڑو أسۍ پرایم فیکٹر۔ یِتھ کٔنۍ 140یَس کَڑو أسۍ پرایم فیکٹر۔ یُس یہِ 140 چھِ، یہِ یی مےٚ 2 کِس ٹیبلَس منٛز، یعنی اَتھ کَرو أسۍ 2 سۭتۍ، یعنی 2س کیٛاہ کَرو أسۍ ملٹِپلاے، سُہ بَنہِ مےٚ 140۔ گۄڈٕنٮ۪تھ وٕچھو 14۔ 2س ییٚلہِ بہٕ ملٹِپلاے 7 کَرٕ، سُہ بَنہِ مےٚ 14۔ یُس 0 چھِ، یہِ وَسہِ ایز it بۄن، یا ہٮ۪کو یِتھ کٔنۍ تہِ یہِ کٔرِتھ، 2 اِنٹوٗ 0، سُہ گوٚو 0س برابر۔ یَتھ جایہِ چھِ 70، اَتھ 70، کیٛاہ یہِ 70 یِیا مےٚ 2 کِس ٹیبلَس منٛز؟ بِلکُل یی 2 کِس ٹیبلَس منٛز۔ 2س کیٛاہ کَرو ملٹِپلاے، سُہ بَنہِ اَسہِ 70۔ گۄڈٕنٮ۪تھ وٕچھو أسۍ 7س، کیٛاہ 7 یِیا مےٚ 2 کِس ٹیبلَس منٛز؟ نہ، یہِ ہیٚکہِ نہٕ مےٚ 7 2 کِس ٹیبلَس منٛز یِتھ کِہیٖنۍ۔ تیٚلہِ کَرو أسۍ 2 3s are گوٚو 6، گوٚو ییٚتہِ ہُریو مےٚ اَکھ 1۔ سُہ 1 یُس چھُ، یہِ جُراوَن بہٕ 0 سۭتۍ، سُہ بَنیو مےٚ 10۔ گوٚو 10 یُس چھُ، سُہ یی مےٚ 2 کِس ٹیبلَس منٛز۔ 2س کَرٕ بہٕ ملٹِپلاے 5، سُہ بَنیو مےٚ 10۔ وۄنۍ روٗد یَتھ جایہِ 35۔ یُس یہِ 35 چھُ، کیٛاہ یی یا 2 کِس ٹیبلَس منٛز؟ نہ، یی نہٕ 2 کِس ٹیبلَس منٛز کِہیٖنۍ۔ 3 کِس ٹیبلَس منٛز، تَتہِ تہِ یی نہٕ یہِ کِہیٖنۍ۔ کیٛاہ یی یا 5 کِس ٹیبلَس منٛز؟ بِلکُل یی 5 کِس ٹیبلَس منٛز، یعنی ییٚلہِ 5س بہٕ ملٹِپلاے کَرٕ 7، تیٚلہِ بَنہِ مےٚ 35۔ گوٚو یُس یہِ 7 یُس لاسٹَس پٮ۪ٹھ درٛاو اَسہِ، یہِ چھُ پرایم نمبر۔ یُس یہِ پرایم نمبر چھُ، اَتھ چھِ زٕے فیکٹر آسان، اَکھ چھُ نمبر پانہٕ آسان، بیٚیہِ چھُس 1 آسان۔ گوٚو تیٚلہِ کَرو أسۍ اَتھ 7 1s are گوٚو 7۔ گوٚو وۄنۍ درٛاے مےٚ 140یَس یِم پرایم نمبر کیٛاہ کیٛاہ؟ 2 درٛاو، یِتھَے کٔنۍ درٛاو بیٛاکھ 2 یَتھ جایہِ، یِتھَے کٔنۍ 5، یِتھَے کٔنۍ درٛاو یَتھ جایہِ 7۔ یِم درٛاے مےٚ یَتھ پرایم فیکٹر۔ یُس 140 چھُ، سُہ ہوو مےٚ پروڈکٹ آف پرایم نمبرو سۭتۍ۔ یعنی یہِ ہٮ۪کون أسۍ یِتھ کٔنۍ تہِ لیکھِتھ، 2، یِم زٕ 2 جُراوکھ، یہِ ہٮ۪کون أسۍ یِتھ کٔنۍ لیکھِتھ، 2 سکویر اِنٹوٗ 5 اِنٹوٗ 7۔ 2 سکویرُک مطلب گوٚو 2 چھُ ملٹِپلاے 2 ٹایمٕز، یعنی 2 اِنٹوٗ 2۔ یہِ ہٮ۪کون أسۍ یِتھ کٔنۍ تہِ ہٲیِتھ۔ گوٚو یہِ بَنیو 140، ہوو اَسہِ پروڈکٹ آف پرایم نمبرو سۭتۍ۔ یِتھَے کٔنۍ کَرو سیکنڈ پارٹ۔ 156، یہِ تہِ ہاوُن أسۍ پروڈکٹ آف پرایم نمبرو سۭتۍ۔ گۄڈٕنیتھٕے وٕچھو أسۍ 156 یِیا 2 کِس ٹیبلَس منٛز؟ بِلکُل یی 2 کِس ٹیبلَس منٛز۔ 2س کیٛاہ کَرو أسۍ ملٹِپلاے تاکہِ سُہ یی 15؟ 15 ہیٚکہِ نہٕ سُہ یِتھ کِہیٖنۍ۔ کیٛاہ 14 یِیا؟ اَمہِ کَم یہِ ہیٚکیٛاہ یِتھ؟ بِلکُل۔ یعنی ییٚلہِ بہٕ 2س کَرٕ ملٹِپلاے 7، سُہ بَنہِ 14۔ یِتھَے کٔنۍ ییٚتہِ کیٛاہ روٗد؟ ییٚتہِ ہُریو اَسہِ 1، سُہ 1 جُراوَن بہٕ 6 سۭتۍ، سُہ بَنہِ 16۔ 2س کَرو أسۍ ملٹِپلاے 8، سُہ بَنیو 16۔ یِتھَے کٔنۍ 78، یہِ تہِ 2 کِس ٹیبلَس منٛز۔ 2س ییٚلہِ بہٕ گۄڈٕنیتھ وٕچھو 7، کیٛاہ 2س کَرو أسۍ ملٹِپلاے، 2س کیٛاہ کَرو أسۍ ملٹِپلاے، سُہ بَنہِ اَسہِ 7۔ بِلکُل سُہ ہیٚکہِ نہٕ اَسہِ بٔنِتھ کِہیٖنۍ، تِکیٛازِ 7 یی نہٕ اَسہِ 2 کِس ٹیبلَس منٛز کِہیٖنۍ۔ تیٚلہِ کَرو أسۍ 2س ملٹِپلاے 3، سُہ بَنیو 6۔ اَتہِ ہُریو 1، سُہ 1 جُراوُن 8 سۭتۍ، سُہ بَنہِ 18۔ 2س کَرو ملٹِپلاے 9، سُہ بَنیو 18۔ یِتھَے کٔنۍ 39، 39 یی نہٕ 2 کِس ٹیبلَس منٛز کِہیٖنۍ۔ کیٛاہ 3 کِس ٹیبلَس منٛز یِیا؟ بِلکُل یی 3 کِس ٹیبلَس منٛز۔ 3 1s are 3، 3 3s are 9۔ گوٚو یِتھَے کٔنۍ یُس 13 چھِ، 13 یُس یہِ چھِ، یہِ چھِ پرایم نمبر۔ پرایم نمبرَس چھِ آسان زٕے فیکٹر۔ گوٚو اَکھ چھِ 13 پان، اِنٹوٗ کَروس 1، 13 1s are گوٚو 13۔ گوٚو یُس یہِ 156 چھِ، اَتھ درٛاے مےٚ یِم پرایم فیکٹر 2، 2، 3، 13۔ یِم چھِ پرایم فیکٹر کَمِکۍ؟ 156۔ مےٚ ہوو یہِ پروڈکٹ آف پرایم نمبرو سۭتۍ کُس؟ 156۔ وٕچھو تھٲڈ پارٹ اَمیُک۔ اَمیُک پارٹ تھٲڈ چھِ 3825۔ اَتھ تہِ کَڑو أسۍ پرایم فیکٹر۔ وٕچھو یہِ کَتھ ٹیبلَس منٛز یی؟ 5 کِس ٹیبلَس منٛز، تِکیٛازِ اَتھ چھِ لاسٹَس پٮ۪ٹھ 5، گوٚو یی 5 کِس ٹیبلَس منٛز۔ گۄڈٕنیتھ وٕچھو أسۍ 38، کیٛاہ 38 یِیا 5 کِس ٹیبلَس منٛز؟ یہِ ہیٚکہِ نہٕ 38 5 کِس ٹیبلَس منٛز یِتھ کِہیٖنۍ۔ کیٛاہ اَمہِ نِش کَم ہیٚکیٛاہ یِتھ؟ بِلکُل 35 ہیٚکہِ یِتھ۔ یعنی 5 سۭتۍ بہٕ ملٹِپلاے کَرٕ 7، تَتہِ بَنہِ 35۔ اَتہِ ہُریو مےٚ 3، سُہ 3 جُراوَن بہٕ 2 سۭتۍ، سُہ بَنہِ 32۔ 32 یی نہٕ 5 کِس ٹیبلَس منٛز کِہیٖنۍ، 30 یی 5 کِس ٹیبلَس منٛز۔ گوٚو 5س کَرٕ بہٕ ملٹِپلاے 6، سُہ بَنہِ 30۔ اَتہِ ہُریو مےٚ 2، سُہ 2 جُراوَن بہٕ 5 سۭتۍ، یہِ بَنہِ 25۔ یہِ 25 یی اَسہِ 5 کِس ٹیبلَس منٛز۔ گوٚو 5 سۭتۍ کَرو ملٹِپلاے 5، سُہ بَنہِ 25۔ یِتھَے کٔنۍ چھِ 765، یہِ تہِ 5 کِس ٹیبلَس منٛز، تِکیٛازِ اَتھ چھِ لاسٹَس پٮ۪ٹھ اَسہِ 5۔ گوٚو اَتھ تہِ گژھِ ڈِوایڈ اَسہِ 5 سۭتۍ۔ گۄڈٕنیتھ وٕچھو 7۔ 7 یِیا 5 کِس ٹیبلَس منٛز؟ یی نہٕ کِہیٖنۍ۔ کیٛاہ اَمہِ نِش کم یا؟ بِلکُل، یعنی 5 1s are 5، 5۔ یِتھَے کٔنۍ اَتہِ کٔژ ہُریٛاے؟ اَتہِ ہُریٛاے اَسہِ 2، سُہ 2 جُڑاوُن أسۍ 6 سۭتۍ، سُہ بَنہِ 26، 26 یی نہٕ اَسہِ 5 کِس ٹیبلَس منٛز کِہیٖنۍ، گوٚو 25 یی اَسہِ 5 کِس ٹیبلَس منٛز، 5 5s are 25۔ اَتہِ ہُریٛاو اَسہِ 1، سُہ 1 جُڑیٛاو 5 سۭتۍ، سُہ بَنہِ 15، 15 یی 5 کِس ٹیبلَس منٛز، 5 3s are 15۔ یِتھَے کٔنۍ پَکو أسۍ 153، یُس یہِ 153 چھُ، یہِ یی مےٚ 3 کِس ٹیبلَس منٛز، یعنی یی مےٚ یِتھ کٔنۍ 3 5s are 15، 3 1s are 3۔ وۄنۍ چھُ 51، یہِ 51 تہِ یی مےٚ 3 کِس ٹیبلَس منٛز، 3 1s are 3، ییٚتہِ ہُریٛاو مےٚ 2، سُہ 2 جُڑاوَن بہٕ 1 سۭتۍ، سُہ بَنہِ 21، 3 7s are 21۔ گوٚو یِتھَے کٔنۍ یُس یہِ 17 چھُ، یہِ 17 چھُ مےٚ یَتھ جایہِ پرٛایم نمبر۔ یہِ پرٛایم نمبر، اَتھ چھِ زٕے فیکٹر آسان، اَکھ گوٚو 17، بیٚیہِ گوٚوُس 1، گوٚو 17 1s are گوٚو 17۔ وۄنۍ کیٛاہ کیٛاہ درٛاو مےٚ اَتھ پرٛایم فیکٹر؟ اَکھ درٛاو 5، یِتھَے کٔنۍ 5، 3، 3 تہٕ 17۔ یِم چھِ مےٚ پرٛایم فیکٹر کَمِکۍ؟ 3825۔ گوٚو یہِ ہوو مےٚ پرٛوڈکٹ آف پرٛایم نمبرو سۭتۍ۔ یہِ اوس اَمیُک تھٲرڈ پارٹ۔ یِم باقٕے زٕ پارٹ چھِ، یِم ہیٚکِو تُہۍ پانہٕ تہِ کٔرِتھ۔ باقٕے زٕ پارٹ چھِ اَتھ، فورتھ، فِفتھ پارٹ، یہِ ہیٚکِو تُہۍ پانہٕ تہِ کٔرِتھ، بِلکُل یِتھَے کٔنۍ کَرُن۔ کوسچن نمبر 2۔ کوسچن نمبر 2 چھِ اَسہِ وَنان، find the LCM and HCF of the following pairs of integers and verify that LCM into HCF equal to product of two numbers. دَپان یِم نمبر بۄن کَنہِ اَسہِ دِتھ چھِ، یِمَن منٛز چھِ اَسہِ کَڑُن LCM، بیٚیہِ چھُ کَڑُن HCF، تَمہِ پَتہٕ چھِ اَسہِ ویرِفاے کَرُن LCM into HCF چھُ برابر پرٛوڈکٹ آف ٹوٗ نمبرز۔ گۄڈٕنیُک نمبر وٕچھو أسۍ، گۄڈٕنیُک پِیر 26 اینڈ 91۔ اَمیُک کَڑو أسۍ پرٛایم فیکٹر، أسۍ وٕچھو 26، اَتھ کَڑو أسۍ پرٛایم فیکٹر، 91س کَڑو أسۍ پرٛایم فیکٹر، یعنی 26 وٕچھو أسۍ گۄڈٕنیتھ۔ 26 کَتھ ٹیبلَس منٛز؟ یہِ 26 یی 2 کِس ٹیبلَس منٛز۔ 2 1s are 2، 2 3s are 6۔ یِتھَے کٔنۍ 13، 13 چھِ اَتہِ پرٛایم نمبر، 13س آسان، 13 چھُ پرٛایم نمبر، گوٚو 13 یُس چھُ اَتھ آسان زٕے فیکٹر، 13 اَکھ 1 بیٚیہِ آسہِ 1، گوٚو 13 اِنٹُو 1 گوٚو 13۔ گوٚو یُس یہِ 26 چھُ، اَتھ درٛاے مےٚ زٕ پرٛایم فیکٹر، 2 تہٕ بیٚیہِ 13، 2 اِنٹُو 13۔ یِتھَے کٔنۍ وٕچھو 91س، 91س کۭتیٛاہ نیران اَسہِ؟ 91 وٕچھو أسۍ، 91 کَتھ ٹیبلَس منٛز؟ یہِ 7 کِس ٹیبلَس منٛز، 7 1s are 7۔ اَتہِ ہُریٛاو اَسہِ 2، سُہ 2 جُڑاوُن 1س سۭتۍ، یہِ بَنہِ 21، 7س کَرو أسۍ ملٹِپلاے 3، سُہ بَنہِ 21۔ 13 یُس چھُ، یہِ 13 چھُ یَتھ جایہِ پرٛایم نمبر، گوٚو 13 یُس پرٛایم نمبر چھُ، اَتھ گژھِ ملٹِپلاے 1 سۭتۍ، 13 1s are 13، یہِ 13 کِسٕے ٹیبلَس منٛز۔ گوٚو ییٚتہِ درٛاے اَسہِ پرٛایم نمبر 91ٕکۍ 7 تہٕ بیٚیہِ 13۔ وۄنۍ وٕچھو ییٚتہِ HCF کیٛاہ چھِ اَسہِ۔ HCF وٕچھو أسۍ یِمَن منٛز کیٛاہ چھِ۔ HCF چھِ یِمَن منٛز، أسۍ وٕچھو کامن فیکٹر گۄڈٕنیتھ، یعنی ہایسٹ کامن فیکٹر وٕچھو أسۍ۔ گۄڈٕنیتھ وٕچھو أسۍ کامن فیکٹر۔ ییٚتہِ چھِ کامن فیکٹر 13، بوٚڑ تہِ چھُ یِہوٚے، گوٚو تَمیُک مطلب گوٚو HCF یُس چھُ سُہ آسہِ اَمیُک 13۔ وۄنۍ وٕچھو LCM۔ LCM کیٛاہ آسہِ ییٚمہِ منٛز؟ LCM آسہِ اَتھ منٛز، وٕچھو گۄڈٕنیتھٕے 2۔ أسۍ وٕچھو 2 کَتہِ چھِ زیادٕ یِوان۔ ییٚتہِ چھِ یِوان اَکھ 2 یَتھ منٛز، یَتھ منٛز چھِنہٕ کٕہٕنۍ 2 یِوان۔ گوٚو یہِ 2 یی یَتھ جایہِ لیکھنہٕ۔ یِتھَے کٔنۍ چھِ 13، ییٚتہِ چھِ اَکھ 13 یِوان، ییٚتہِ تہِ چھِ اَکھ 13 یِوان۔ ییٚتہِ چھِ پَنٕنۍ مرضی، یہِ 13 نِوان، یہِ 13 نِوان۔ گوٚو ییٚتہِ نِمون أسۍ، نِمو دۄیو منٛز اَکھ 13۔ یِتھَے کٔنۍ چھِ یَتھ جایہِ بیٚیہِ 7، ییٚتہِ چھِ اَکھ 7، ییٚتہِ چھِنہٕ کٕہٕنۍ 7۔ گوٚو یہِ 7 یی یَتھ تَتھ نِنہٕ۔ یِمَن کَرو أسۍ پَتہٕ ملٹِپلاے، أسۍ وٕچھو یِہُنٛد یہِ پرٛوڈکٹ چھُ، سُہ کیٛاہ نیرِ؟ سُہ نیرِ اَسہِ یِہُنٛد پرٛوڈکٹ 182۔ گوٚو HCF درٛاو 13، LCM درٛاو 182۔ وۄنۍ کَرو أسۍ ویرِفاے، أسۍ وٕچھو ویرِفاے، LCM into HCF چھا برابر پرٛوڈکٹ آف ٹوٗ نمبرز؟ گۄڈٕنیتھ نِمو أسۍ LCM into HCF۔ LCM into HCF اگر أسۍ وٕچھو، LCM into HCF، یعنی أسۍ وٕچھو LCM، LCMس دِمو أسۍ پَنُن ویلیو۔ LCM کیٛاہ درٛامُت چھُ اَسہِ؟ 182 اِنٹُو HCF کیٛاہ چھُ اَسہِ درٛامُت؟ 13۔ یِمن دۄن ہُنٛد پرٛوڈکٹ یُس چھُ، سُہ چھُ اَسہِ برابر یِوان 2366۔ یعنی 182 ییٚلہِ ملٹِپلاے کَرو 13 سۭتۍ، سُہ نیرِ اَسہِ 2366۔ یِتھَے کٔنۍ وٕچھو أسۍ کیٛاہ پرٛوڈکٹ آف ٹوٗ نمبرز یِم چھِ، یِہُنٛد پرٛوڈکٹ تہِ آسہِ اَسہِ یی، product of two numbers۔ Product of two numbers۔ اَسہِ کیٛاہ چھُ پرٛوڈکٹ آف ٹوٗ نمبرز؟ یعنی گِوٕن نمبر کیٛاہ چھُ اَسہِ؟ 26 تہٕ 91۔ یِمَن کَرو أسۍ ملٹِپلاے۔ أسۍ وٕچھو یِہُنٛد ملٹِپلاے تہِ نیرِ ییٚتھی برابر، یعنی 26 اِنٹُو 91۔ یِمَن دۄن ییٚلہِ أسۍ ملٹِپلاے کَرو، سُہ تہِ نیرِ اَسہِ یَتھ برابر 2366۔ گوٚو یَتھ جایہِ گوٚو اَسہِ ویرِفاے، یِمَن ہُنٛد پرٛوڈکٹ چھُ سیم۔ گوٚو اَمہِ پَتہٕ وٕچھو أسۍ پارٹ نمبر 2۔ ییٚمیُک سیکنڈ پارٹ چھُ 510 اینڈ 92۔ گوٚو یِمَن کَڑو أسۍ گۄڈٕنیتھ پرٛایم فیکٹر۔ 510س کَڑو أسۍ پرٛایم فیکٹر۔ یُس 510 چھُ، یہِ 2 کِس ٹیبلَس منٛز، یعنی 5س کَرو أسۍ، 5 یا 2، گۄڈٕنیتھ وٕچھو أسۍ 5 یا 2 کِس ٹیبلَس منٛز، یی نہٕ کینٛہہ، تیٚلہِ کَرو أسۍ 2 2s are گوٚو 4، اَتہِ ہُریٛاو 1، سُہ 1 جُڑاوون أسۍ یَتھ 1س سۭتۍ، یہِ بَنہِ 11۔ 11 یی نہٕ اَسہِ 2 کِس ٹیبلَس منٛز کینٛہہ، تَمیُک مطلب گوٚو 10 یی، یعنی 2 5s are 10، اَتہِ ہُریو 1، سُہ 1 جُراوُن 0 سۭتۍ، سُہ بَنہِ 10، سُہ گوٚو 2 5s are 10۔ وٕچھِو 255، کیٛاہ یہِ کَتھ ٹیبلَس منٛز یی؟ یہِ یی 3 کِس ٹیبلَس منٛز۔ یعنی 3س کیٛاہ کَرو أسۍ ملٹِپلاے، سُہ بَنہِ 25 یا 25 کھۄتہٕ لۄکُٹ۔ یہِ یی نہٕ 25 3 کِس ٹیبلَس منٛز کِہیٖنۍ، 24 یی 3 کِس ٹیبلَس منٛز، یعنی 3 سۭتۍ ملٹِپلاے کَرٕ بہٕ 8، سُہ بَنہِ 24۔ اَتہِ ہُریو 1، سُہ 1 جُراوُن 5 سۭتۍ، سُہ بَنیو 15۔ 3س کَرو 15 یُس چھُ، سُہ یی 3 کِس ٹیبلَس منٛز، 3 5s are 15۔ وۄنۍ روٗد یَتھ 85، 85 یُس چھُ، یہِ 5 کِس ٹیبلَس منٛز۔ یعنی یہِ 5س کیٛاہ کَرٕ بہٕ ملٹِپلاے، سُہ بَنہِ 8، 8 کھۄتہٕ لۄکُٹ، یعنی 8 یی نہٕ 5 کِس ٹیبلَس منٛز کِہیٖنۍ۔ اَسہِ یی 5، یہِ 5، اَتھ کَرو أسۍ تیٚلہِ 5 1s are 5، اَتہِ ہُرِ اَسہِ 3، سُہ 3 جُراوُن أسۍ 5 سۭتۍ، سُہ بَنہِ 35۔ 35 یی اَسہِ 5 کِس ٹیبلَس منٛز، 5 7s are 35۔ گوٚو 17 یُس یَتھ جایہِ چھُ، یہِ چھُ پرٛایم نمبر۔ 17س آسان زٕے فیکٹر، 17 تہٕ بیٚیہِ 1، یعنی 17 اِنٹُو 1۔ 510س ترٛایہِ أسۍ تیٚلہِ یِم فیکٹر 2، 3، 5، 17۔ یِم درٛاے اَسہِ پرٛایم فیکٹر 510س۔ وٕچھ أسۍ 92س یِتھَے کٔنۍ۔ 92س یُس چھُ، یہِ 2 کِس ٹیبلَس منٛز، 2 4s are 8، اَتہِ ہُریو 1، سُہ 1 جُراوُن 2 سۭتۍ بَنہِ 12، 2 6s are 12۔ 46 یُس چھُ، یہِ تہِ 2 کِس ٹیبلَس منٛز، 2 2s are 4، 2 3s are 6۔ 23 یُس چھُ، یہِ چھُ پرٛایم نمبر، یعنی اَتھ آسَن زٕے فیکٹر، 23 تہٕ بیٚیہِ آسہِ 1، 23 اِنٹُو 1۔ اَمِکۍ پرٛایم فیکٹر یُس چھُ، سُہ درٛاو 2 اِنٹُو 2 اِنٹُو 23۔ وۄنۍ وٕچھو أسۍ یِمو منٛز LCM تہٕ HCF۔ گۄڈٕنیتھ وٕچھو أسۍ HCF کیٛاہ نیرِ اَتھ منٛز۔ HCF یعنی HCF برونٛٹھ وٕچھو أسۍ گۄڈٕنیتھ کامن کیٛاہ چھُ اَتھ منٛز۔ کامن چھُ اَتھ منٛز 2، یعنی 2 چھُ اَتھ منٛز کامن۔ 2 علاوٕ چھُنہٕ بیٚیہِ کانٛہہ اَسہِ یَتھ منٛز کامن یِوان، 3 چھُنہٕ یِوان کِہیٖنۍ، 5 چھُنہٕ یِوان کِہیٖنۍ، 17 چھُنہٕ یِوان کِہیٖنۍ۔ گوٚو یُس یہِ کامن چھُ، یہِ روزِ وۄنۍ ہایسٹ، تہٕ تَمیُک مطلب گوٚو یہِ روزِ اَسہِ HCF 2 یَتھ جایہِ۔ وٕچھو LCM، LCM کیٛاہ روزِ اَتھ جایہِ؟ 2 یُس چھُ، أسۍ وٕچھو 2 کَتہِ چھِ زیادٕ رِپیٖٹ گژھان۔ ییٚتہِ چھِ اَکھ 2، یا یہِ 92س منٛز چھِ زٕ 2، گوٚو یِم زٕ 2 یِن، 2 اِنٹُو 2۔ یِتھَے کٔنۍ چھِ اَتھ جایہِ 3، ییٚتہِ چھِ اَکھ 3، ییٚتہِ چھِنہٕ کٕہٕنۍ 3، گوٚو یہِ 3 یِن۔ یِتھَے کٔنۍ چھِ ییٚتہِ 5، ییٚتہِ چھِنہٕ کٕہٕنۍ 5، گوٚو یہِ 5 یِن۔ 17، ییٚتہِ چھِنہٕ کٕہٕنۍ 17، گوٚو یہِ 17 تہِ یِن۔ ییٚتہِ چھِ 23، وۄنۍ روٗد 23، ییٚتہِ چھِنہٕ 23 کِہیٖنۍ، گوٚو یہِ 23 تہِ یِن۔ اَمیُک پرٛوڈکٹ وٕچھو أسۍ، یعنی یِمن ہُنٛد پرٛوڈکٹ یُس چھُ، سُہ کَتھ چھُ برابر؟ سُہ پرٛوڈکٹ چھُ، یِمن چھُ برابر 23,460۔ وۄنۍ کَرون أسۍ یہِ ویرِفاے۔ ویرِفاے کَرو أسۍ، LCM into HCF چھا برابر پرٛوڈکٹ آف ٹوٗ نمبٲرٕس، یعنی LCM into HCF۔ LCM چھُ اَسہِ درٛامُت 23460، 23460، 23,460 اِنٹُو HCF چھُ اَسہِ درٛامُت 2۔ اَمیُک پرٛوڈکٹ یُس چھُ، یِمن دۄن چھِ اَسہِ ملٹِپلاے کَرُن، سُہ وٕچھو سُہ کوٗتاہ بَنہِ اَسہِ، سُہ بَنہِ اَسہِ 46920۔ گوٚو یِمن دۄن ہُنٛد ملٹِپلاے چھُ، سُہ بَنیو اَسہِ 46,920۔ وٕچھ أسۍ پرٛوڈکٹ آف ٹوٗ نمبٲرٕس، کیٛاہ یہِ تہِ بَنہِ اَسہِ product of two numbers, product of two numbers, product of two numbers, یعنی نمبر زٕ یِم گِوَن اَسہِ دِتھ چھِ، سُہ چھِ اَسہِ دِتھ 510 تہٕ 92۔ 510 تہٕ 92س کَرو پانہٕ ؤنۍ ملٹِپلاے، 510 اِنٹُو 92۔ یِمن دۄن ہُنٛد یُس پرٛوڈکٹ چھُ، یِمن دۄن ہُنٛد پرٛوڈکٹ، یہِ تہِ نیرِ اَسہِ 46,920۔ گوٚو ییٚتہِ گوٚو یہِ ویرِفاے، ییٚتہِ تہِ درٛاو اَسہِ یی، ییٚتہِ تہِ درٛاو اَسہِ یی۔ گوٚو یہِ گوٚو ویرِفاے، ییٚتہِ ہٮ۪کو أسۍ ؤنِتھ LCM into HCF چھُ برابر پرٛوڈکٹ آف ٹوٗ نمبٲرٕس۔ وٕچھو اَمیُک پارٹ تھٲڈ یُس چھُ، سُہ ہیٚکِو تُہۍ پانہٕ تہِ یِتھَے کٔنۍ کٔرِتھ۔ وٕچھو کوسچن نمبر 3۔ کوسچن نمبر 3 چھُ، find the LCM and HCF of the following integers by applying the prime factorization method۔ یعنی اَسہِ چھُ یِمو نمبرو منٛز کَڑُن LCM، بیٚیہِ چھُ کَڑُن HCM۔ Method چھِ اَسہِ کَرُن باے پرٛایم فیکٹرایزیشن میتھڈ۔ گۄڈٕنیُک پارٹ یُس اَتھ منٛز چھُ، سُہ چھُ 12، 15، 21۔ أسۍ وٕچھو یِمن ہٕنٛدۍ پرٛایم فیکٹر کیٛاہ چھِ۔ 12، اَمِکۍ کَڑو أسۍ، یِتھَے کٔنۍ کَڑو أسۍ 15، یِتھَے کٔنۍ کَڑو أسۍ 21ٕکۍ۔ گۄڈٕنیتھ وٕچھو أسۍ 12ٕکۍ پرٛایم فیکٹر کیٛاہ نیران اَسہِ۔ 12 یی 2 کِس ٹیبلَس منٛز، 2 اِنٹُو 6، 12۔ 6 یی 2 کِس ٹیبلَس منٛز، 2 اِنٹُو 3۔ 3 یی 1 کِس ٹیبلَس منٛز، یعنی یہِ چھُ پرٛایم فیکٹر، پرٛایم نمبر، اَتھ آسہِ 3 سی، یی 3 کِسٕے ٹیبلَس منٛز، 3 1s are 3۔ گوٚو یُس 12 چھُ، اَتھ منٛز درٛاے اَسہِ پرٛایم فیکٹر 2 اِنٹُو 2 اِنٹُو 3۔ یِتھَے کٔنۍ وٕچھو أسۍ 15س۔ 15 یُس چھُ، یہِ کَتھ ٹیبلَس منٛز؟ یہِ 3 کِس ٹیبلَس منٛز، 3 5s are 15۔ 5 یی 5 کِس ٹیبلَس منٛز، 5 1s are 5، تِکیٛازِ یُس 5 چھُ، یہِ چھُ پرٛایم نمبر۔ گوٚو 15س یُس چھُ، 15س درٛاے مےٚ فیکٹر 3 اِنٹُو 5۔ یِتھَے کٔنۍ چھُ 21، 21س کَڑو أسۍ یِتھَے کٔنۍ پرٛایم فیکٹر۔ 21 چھُ یہِ 3 کِسٕے ٹیبلَس منٛز، 3 7s are 21۔ 7 یُس چھُ پرٛایم نمبر، گوٚو 7 1s are 7۔ گوٚو 21س درٛاے مےٚ فیکٹر 3 اِنٹُو 7۔ یِتھَے کٔنۍ وٕچھو أسۍ یَتھ منٛز، اَسہِ چھِ یَتھ منٛز LCM تہٕ HCF کَڑُن۔ گۄڈٕنیتھٕے وٕچھو أسۍ HCF کیٛاہ نیرِ اَتھ منٛز۔ أسۍ برونٛٹھ کہِ أسۍ وٕچھو یَتھ منٛز کامن کیٛاہ چھُ یَتھ منٛز۔ یَتھ منٛز چھُ کامن 2، سُہ چھُنہٕ کینٛہہ۔ 3 چھُ یَتھ منٛز کامن، یعنی 3 چھُ یَتھ جایہِ تہٕ یَتھ منٛز تہِ تہٕ یَتھ منٛز۔ گوٚو یِہوٚے روزِ اَتھ منٛز HCF، تِکیٛازِ بیٚیہِ چھُنہٕ اَسہِ کانٛہہ یَتھ منٛز کامن یِوان۔ گوٚو یِہوٚے روزِ یَتھ منٛز HCF 3۔ یِتھَے کٔنۍ چھُ LCM۔ LCM وٕچھو یَتھ منٛز کیٛاہ روزِ LCM۔ ییٚتہِ چھُ گۄڈٕنیتھٕے 2، أسۍ وٕچھو 2 کَتہِ گژھن زیادٕ ٹایمَس کَتہِ آسَن 2۔ ییٚتہِ چھِ دۄیہِ پھِرِ 2، ییٚتہِ چھِنہٕ کٕہٕنۍ 2، ییٚتہِ تہِ چھِنہٕ کٕہٕنۍ 2، گوٚو یِم یِن دۄشوے 2 نِن، 2 اِنٹُو 2۔ یِتھَے کٔنۍ چھِ 3 یَتھ جایہِ، ییٚتہِ چھِ اَکھ 3، ییٚتہِ تہِ چھِ اَکھ 3، ییٚتہِ تہِ چھِ اَکھ 3۔ گوٚو یِمو ترٛیٚیو منٛز ہٮ۪کو أسۍ اَکھ 3 نِتھ۔ گوٚو اِنٹُو نِمو أسۍ 3۔ یِتھَے کٔنۍ چھِ یَتھ جایہِ، وۄنۍ روٗد یَتھ جایہِ 5۔ 5 چھِ ییٚتہِ، ییٚتہِ چھِنہٕ 5 کِہیٖنۍ، ییٚتہِ تہِ چھِنہٕ 5 کِہیٖنۍ۔ گوٚو یہِ 5 تہِ یَتھ جایہِ نِن۔ یِتھَے کٔنۍ چھِ یَتھ جایہِ روٗد وۄنۍ 7، ییٚتہِ چھِ 7، ییٚتہِ چھِنہٕ 7 کِہیٖنۍ، ییٚتہِ تہِ چھِنہٕ 7 کِہیٖنۍ۔ گوٚو یہِ 7 تہِ یی نِن۔ LCMس منٛز چھِ یِہوٚے پَنُن میتھٲڈ۔ گوٚو یِمَن وٕچھو أسۍ وۄنۍ یِمَن ہُنٛد پرٛوڈَکٹ کیٛاہ چھُ۔ یِمَن تَمامَن چھِ اَسہِ مَلٹِپلاے پانہٕ ؤنۍ کَرُن۔ اَسہِ چھُ وٕچھُن یِمَن ہُنٛد پرٛوڈَکٹ کیٛاہ نیرِ۔ یِہُنٛد پرٛوڈَکٹ یُس چھُ، سُہ نیرِ اَسہِ 420۔ گوٚو HCF تہِ کوٚڑ اَسہِ، LCM تہِ کوٚڑ اَسہِ۔ یِتھَے کٔنۍ وٕچھو أسۍ پارٹ نمبر 2۔ پارٹ نمبر 2، یہِ چھُ بِلکُل آسان، یہِ پارٹ نمبر 2، 17، 23 تہٕ 29۔ 17 یہِ تہِ چھُ پرٛایم نمبر، گوٚو یہِ آسہِ پننِسٕے ٹیبلس منٛز 17 اِنٹُو 1۔ 23 یہِ تہِ آسہِ پننِسٕے ٹیبلس منٛز 23 اِنٹُو 1، تِکیٛازِ یہِ چھُ پرٛایم نمبر۔ 29 تہِ آسہِ پننِسٕے ٹیبلس منٛز 29 اِنٹُو 1۔ بِلکُل یہِ ہیٚکہِ نہٕ بیٚیہِ کُنہِ تہِ ٹیبلس منٛز ٲسِتھ، یِم آسَن پننِسٕے ٹیبلس منٛز۔ یِمن چھِ آسان زٕے فیکٹر، تِکیٛازِ پرٛایم نمبر یُس چھُ، اَتھ چھِ آسان زٕ فیکٹر۔ وٕچھو ییٚمہِ منٛز HCF، HCF کیٛاہ چھُ یَتھ؟ ییٚتہِ اگر أسۍ وٕچھو، ییٚتہِ چھِنہٕ کامن اَسہِ کِہیٖنۍ باسان، مگر اَکھ چیٖز چھِ یَتھ کامن، یہِ چھُ 1۔ یَتھ نہٕ کِہیٖنۍ کامن آسہِ، تَتھ چھُ 1 آسان کامن۔ گوٚو یُس HCF چھُ، سُہ روزِ اَمیُک یہِ 1۔ LCM وٕچھو بہٕ یَتھ، LCM کیٛاہ روزِ یَتھ؟ LCM وٕچھو 17، ییٚتہِ چھِنہٕ کٕہٕنۍ 17، ییٚتہِ تہِ چھِنہٕ 17 کٕہٕنۍ، گوٚو یہِ 17 یی نِن۔ یِتھَے کٔنۍ وۄنۍ روٗد یہِ 23، ییٚتہِ چھِنہٕ 23 کِہیٖنۍ، ییٚتہِ تہِ چھِنہٕ 23 کِہیٖنۍ، گوٚو یہِ 23 یی نِن۔ یِتھَے کٔنۍ چھُ 29 ییٚتہِ، ییٚتہِ چھِنہٕ کٕہٕنۍ 29، ییٚتہِ تہِ چھِنہٕ کٕہٕنۍ 29، گوٚو یہِ 29 یی نِن۔ یِمَن چھُ وۄنۍ پرٛوڈَکٹ مَلٹِپلاے کَرُن، وٕچھو أسۍ یِہُنٛد پرٛوڈَکٹ یُس چھُ، سُہ کَتھ چھُ برابر۔ سُہ چھُ برابر 11,339۔ گوٚو یُس LCM ییٚمیُک درٛاو، سُہ درٛاو 11,339۔ HCF یُس اَمیُک چھُ، سُہ روٗد 1۔ یہِ اوس پارٹ نمبر 2۔ وۄنۍ چھُ اَتھ پارٹ نمبر 3، سُہ ہیٚکِو تُہۍ پانہٕ تہِ کٔرِتھ۔ بِلکُل یِتھَے کٔنۍ، یہِ چھُ آسان۔ وٕچھو کوسچن نمبر 4۔ کوسچن نمبر 4 چھُ given that HCF of 306, 657 equal to 9, find LCM of 306, 657. یَتھ کوسچنَس منٛز چھِ أسۍ نمبر زٕ دِتھ، بیٚیہِ چھِ أسۍ HCF دِتھ، اَسہِ چھُ ییٚمہِ منٛز LCM کَڑُن۔ فٔسٹ نمبر یُس چھُ یَتھ منٛز، فٔسٹ نمبر یُس چھُ، سُہ چھُ 306۔ سیکنڈ نمبر، سُہ تہِ چھُ گِوِن دِتھ، سُہ چھُ 657۔ HCF تہِ چھُ اَسہِ اورَے دِتھ، HCF چھُ اَسہِ برابر 9۔ وۄنۍ چھُ اَسہِ LCM کَڑُن یَتھ جایہِ، یہِ چھُ اورَے وَنان تُہۍ کٔڑِو LCM۔ اَسہِ چھِ پَتہ آیڈٮ۪نٹِٹی، LCM into HCF چھُ برابر product of two numbers، product of two numbers۔ LCM چھُ اَسہِ کَڑُن، تھاوُن أسۍ یِتھ کٔنۍ ایز it. HCF چھِ اَسہِ اورَے دِتھ 9۔ پروڈکٹ آف ٹو نمبرز، یعنی یِمن دۄن نمبرن ہُنٛد پروڈکٹ، 306 اِنٹُو 657۔ یِتھَے کٔنۍ یہِ LCM تھاوَن بہٕ یِتھَے کٔنۍ ایز it. یہِ 9 چھِ یَتھ ملٹِپلایَس منٛز، یُتھُے بہٕ یہِ رایٹ سایڈَس منٛز نِمَن، یہِ گژھِ ڈِوایڈ یَتھ، 306 اِنٹُو 657۔ یہِ چھُ 9، ییٚلہِ بہٕ رایٹ سایڈَس منٛز نِمَن بہٕ یہِ، یہِ وَسہِ اَتھ ڈِوایڈ 9۔ یہِ LCM روزِ ایز it. 306، 306 کَرَن بہٕ کینسل آوُٹ 9 سۭتۍ، 9 1s are 9۔ 9س کیٛاہ کَرٕ بہٕ ملٹِپلاے؟ 9 ییٚلہِ بہٕ ملٹِپلاے کَرٕ 3، سُہ بَنہِ 27۔ 27، اَتہِ ہُریو 3، سُہ 3 نیرِ 6 سۭتۍ، یہِ بَنہِ 36۔ 9س کیٛاہ کَرو أسۍ ملٹِپلاے؟ سُہ بَنہِ 36۔ 9س کَرو أسۍ ملٹِپلاے 4، سُہ بَنہِ 36۔ گوٚو ییٚتہِ روٗدوٕ 34 اِنٹُو ییٚتہِ روٗدوٕ 657۔ LCM یُس چھُ، LCM وٕچھو وۄنۍ یَتھ کیٛاہ نیرِ، یِمَن دۄن چھِ اَسہِ ملٹِپلاے کَرُن، یہِ اَتہِ نیرِ سُہ آسہِ سون LCM۔ یِمَن دۄن ہُنٛد یُس پروڈکٹ چھُ سُہ نیرِ اَسہِ 22,338۔ گوٚو یہِ اوس اَسہِ کَڑُن ییٚمہِ کوسچنہٕ منٛز LCM۔ وٕچھو کوسچن نمبر 5۔ کوسچن نمبر 5 چھِ أسۍ وَنان، check whether 6 raised power n can end with digit 0 for any natural number. کیٛاہ 6 ریزڈ پاور n ہیٚکیٛاہ ڈِجِٹ 0 سۭتۍ اینڈ گٔژھِتھ؟ اَمہِ خٲطرٕ چھُ اَسہِ یہِ ضروٗری زانُن، if a number ends with 0, prime factors must be 2, 5. اگر اکھ نمبر اینڈ 0 سۭتۍ گژھِ، تَتھ گژھِ ضروٗری آسُن اکھ پیَر پرٛایم فیکٹرن ہُنٛد 2، 5۔ یَتھ نمبرس اکھ پیَر آسہِ 2، 5 پرٛایم فیکٹرن ہُنٛد، تَتھ آسہِ لاسٹس پٮ۪ٹھ 0۔ یَتھ زٕ پِیر آسَن ٹوٗ فایِوَن ہٕنٛدۍ، گوٚو تَتھ آسَن زٕ زیٖرو لاسٹَس پٮ۪ٹھ۔ یِتھَے کٔنۍ یَتھ پِیر زٕ تہٕ ترٛےٚ آسَن ٹوٗ فایِوَن ہٕنٛدۍ، تَتھ آسَن ترٛےٚ زیٖرو لاسٹَس پٮ۪ٹھ۔ یِتھ کٔنۍ یَتھ جایہِ 10 چھُ، 10س چھُ اَکھ پِیر ٹوٗ فایِوَن ہُنٛد، 100، اَتھ چھِ زٕ پِیر ٹوٗ فایِوَن ہُنٛد، 1000، اَتھ چھِ ترٛےٚ پِیر ٹوٗ فایِوَن ہُنٛد۔ وٕچھو 6 ریزڈ پاور n، کیٛاہ اَتھ منٛز یِیا مےٚ 2 5 اَکھ پِیر؟ 6 ریزڈ پاور n یُس چھُ، یہِ 6 ریزڈ پاور n، اگر بہٕ اَتھ 6 پرٛایم فیکٹر وٕچھ، اَمیُک پرٛایم فیکٹر چھُ 2 اِنٹوٗ 3، یعنی 2 اِنٹوٗ 3، 6، ریزڈ پاور گوٚوس n۔ یِتھَے کٔنۍ 2 چھُ یَتھ جایہِ یِوان، مگر 5 چھُنہٕ یَتھ جایہِ یِوان کِہیٖنۍ۔ گوٚو یَتھ چھُنہٕ بَنٲنی پِیر 2 5، تیٚلہِ ہٮ۪کو أسۍ یِتھ کٔنۍ ؤنِتھ یہِ 6 raised power n، 6 raised power n cannot end with digit 0 because its prime factors do not contain pairs of 2 and 5۔ 2 تہٕ 5 چھِنہٕ یَتھ منٛز پِیر یِوان کِہیٖنۍ، تَمیُک مطلب گوٚو یُس 6 ریزڈ پاور n چھُ، یہِ ہیٚکہِ نہٕ ڈِجِٹ 0 سۭتۍ اینڈ گٔژھِتھ کِہیٖنۍ تہِ نہٕ۔ اگر تۄہہِ یہِ ویٖڈیو پسنٛد آو، تیٚلہِ چھُ کرُن ویٖڈیو لایک، شِیر، بیٚیہِ چھِ کرٕنۍ یہِ چینل سبسکرایب۔ تہٕ سَمکھو بیٚکِس ویٖڈیوَس منٛز۔ اللہ حافظ۔